الحمد لله. الحمد لله الذي نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. أشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل وسلم وبارك على محمد وعلى آله أجمعين. قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. وأن المساجد لله فلا تدعوا مع الله أحدا. صدق الله العظيم. عرض کرٕ بہٕ زٕ کتھٕ۔ یِم زٕ کتھٕ تھٲیِو تُہۍ یاد۔ صرف زٕ کتھٕ۔ بیان چھُ آسان سُے فصیح تہٕ بلیغ، یُس اِنسانس یاد روزِ۔ سُے کلام روزِ یاد یُس ژھوٚٹ آسہِ۔ بہٕ کرو تۄہہِ تعمیٖرِ مسجدس مُتعلق زٕ نۄقطہٕ بیان۔ پٔتمہِ آتھوارِ اوس اَسہِ مسجدِ پروگرام اَتھ مہجور نگر۔ تَتہِ ؤنۍ مےٚ زٕ کَتھٕ، تِمے دۄہراو بہٕ ییٚتہِ، مگر یہِ کَتھ پَکنٲیِو تُہۍ برونٛٹھ۔ قرآنِ مجیدس اندر چھُ اکھ سورہ مبارک، اتھ چھُ ناو سورۃ الکہف۔ کیٛاہ چھُس ناو؟ کہف۔ کہف چھِ ونان گۄپھِ۔ تُہۍ ؤنِو مولوی صٲب، اَسہِ حض چھُ بوزُن مسجد، تہٕ ژٕ کوٚت ووتُکھ سورہ کہفس پٮ۪ٹھ؟ بہٕ وَنو تۄہہِ اَمی منٛز نصیحت۔ سورۃ الکہف، اتھ منٛز چھُ رب العالمین کران بیان ذوالقرنین سُنٛد۔ کٔمۍ سُنٛد کران بیان؟ ذوالقرنین۔ کلام اللہس اندر چھُ حضرت رب العالمین ذوالقرنین سُنٛد بیان کران۔ أمۍ کوٚر مغربُک تہِ سفر، مشرقُک تہِ۔ بہٕ وَنو تۄہہِ مسجد کِتھ پٲٹھۍ بنہِ۔ یِہوٚے واز تھٲیزیو تُہۍ یاد، ژھوٚٹ زٕ کَتھٕ وَنہٕ۔ رب العالمین بیان کران سٲنِس پیغمبر کریم صلی اللہ علیہ وسلم، گوش تھٲیِو یا رسول اللہ صلی اللہ علیہ وسلم۔ بوٗزِو، ذوالقرنین ووت مغرب تہِ، ذوالقرنین ووت مشرق تہِ۔ سٲرسٕے کوٚرُن راوُنٛڈ، کوٚر تٔمۍ سٲرسٕے۔ وٕچھِو کِتھ پٲٹھۍ چھِ مسجد بنان۔ اگر تُہۍ مسجدِ سۭتۍ تعاوُن کٔرِو سٲری، تیٚلہِ بنہِ یہِ مسجد۔ اگر تُہۍ کتھے یاژٕ کٔرِو، تیٚلہِ بنہِ مسجد۔ مسجد بنہِ تیٚلی، ییٚلہِ اتھ کانٛہہ پٮ۪ٹھٕ آسہِ زیُٹھ۔ اگر نہٕ زیُٹھُے آسہِ، مسجدٕے بنہِ۔ بہٕ دِمو امِچ تۄہہِ قرآن سۭتۍ مثال۔ ذوالقرنین چھُ پکان، یہِ ووت أکِس بستی پٮ۪ٹھ۔ امہِ بستی ہٕنٛدٮ۪ن لُکن ٲس نہٕ یِوان زبان سمجھ ذوالقرنینس، کِہیٖنۍ ٲس نہٕ سمجھ یِوان۔ سٲرٕے چھےٚ نا زبان، ییٚلہِ نہٕ کتھٕے آیہِ سمجھ۔ گوش تھٲیِو یا رسول اللہ صلی اللہ علیہ وسلم۔ بوزنٲوِن پنٕنۍ اُمت۔ یِمن چھنہٕ تران نہ فِکرِ ذوالقرنین کیٛاہ چھُ ونان، نہ چھُ حضرت ذوالقرنینس لگان پتہ یِم کیٛاہ چھِ ونان۔ أتھۍ منٛز چھو کتھ، یہِ نیٖزیو یہِ برونٛٹھ۔ یۄس تہِ مسجد بنہِ، سۄ بنہِ زیرِ انتظامیہ جمعیت اہل حدیث جموں۔ ادٕ چھس شوٗب۔ بناوٕنۍ چھو تۄہہِ، نگرٲنی کُس کرِ؟ وٕچھِو قرآن کیٛاہ چھُ۔ ییٚلہِ ذوالقرنین اتھ بستی منٛز ووت، ییٚتہِ چھِ واریاہ دُنیاہس منٛز زِٹھۍ کران کوٗشِش، أسی بناو، تِم چھِ رۄپیہِ خرچاوان۔ چھُنہ، ییٚمہِ ساتہٕ الیکشن چھُ لگان، ممبرن چھِنہ مٔلۍ ہٮ۪وان۔ مگر اکوے بندے خدا چھُ، أمۍ سٕے چھُ لُکھ زارٕ پارٕ کران، اے ذوالقرنین، ژٕ بن تہٕ سون زیُٹھ۔ یورے چھِس ونان، ژٕ بن تہٕ سون۔ دَپ، مےٚ کتہِ ووٚنمو تۄہہِ زیُٹھ بن؟ اے ذوالقرنین، ژٕ بن تہٕ سون زیُٹھ۔ زیُٹھ کُس گوٚژھ بنُن؟ یہِ پانے، مگر زارٕ پار کٕم چھِس کران؟ یہِ ونو بہٕ جماعت تہٕ تُہۍ۔ تُہۍ تہِ جمعیت، یہِ چھُ لٲزم تہٕ ملزوم۔ یِہوٚے چھُ دُنیاہَس اندر اکھ قوم، یُس زارٕ پار چھُ کران حضرت ذوالقرنینس، اے ذوالقرنین، اَسہِ کر تہٕ حکوٗمت، اَسہِ بن تہٕ زیُٹھ۔ اہن حض، زیُٹھ کیٛازِ، کتھ بنہٕ بہٕ؟ أسۍ دِموے رۄپیہِ۔ یہِ چھُ دُنیاہُک گۄڈٕنیُک سُہ زیُٹھ، ییٚمِس لُکھ ونان، ژٕ بن تہٕ زیُٹھ۔ تران چھُو قرآن فِکرِ؟ دُنیاہَس منٛز چھُنہٕ کانٛہہ تہِ زیُٹھ، ییٚمِس لُکھ ونان، ژٕ روز اَسہِ زیُٹھ، ژےٚ دِمو أسۍ پونٛسہٕ۔ أتی وٕچھِو، خۄدا سٕنٛدۍ بنٛدٕ چھِ آسان لالچہِ ورٲے۔ ذوالقرنین چھُ اورٕ فرماوان، تُہۍ کیٛازِ چھِو مےٚ زِٹھۍ بناوان؟ تِمن تہِ ٲس پنٕنۍ لالچ، یِمو یہِ زیُٹھ بنوو۔ عرض کوٚرُکھ، ییٚتہِ حض چھُ قوم اکھ، یاجوج تہٕ ماجوج۔ کم چھِ؟ یِم حض کران اَسہِ حملہٕ۔ اہن، یاجوج تہٕ ماجوج حملہٕ کران، بہٕ کیٛاہ کرٕ اَتھ؟ اَسہِ بن تہٕ زیُٹھ۔ زیُٹھ بنیوس، أسۍ دِموے رۄپیہِ۔ مگر یِمو کوٚر یہِ بطور استفہام، هل نجعل لكم خرجا، أسۍ حض دِموے ٹیکس، سون زیُٹھ بن تہٕ اے ذوالقرنین۔ کتھ چھا فِکرِ تران؟ گوٚو دُنیاہُک گۄڈٕنیُک زیُٹھ چھُ سُہ، ییٚمِس یورٕ چھِ لوٗکھ وَنان، اَسہِ بن تہٕ۔ دُنیاہُک گۄڈٕنیُک زیُٹھ چھُ یِہوٚے، یُس یِمن لوٗکن چھُ وَنان، مےٚ چھَنہٕ تُہنٛزٕ رۄپیہِ ضروٗرت، بہٕ کرو تۄہہِ زِٹھٮ۪ن، ییٚلہِ وۄنۍ تُہۍ چھِو رٲضی۔ تۄہہِ یہِ پونٛسہٕ چھُو، سُہ تھٲیِو تُہۍ پانَس۔ یِم مےٚ خزانہٕ اللہ تعالیٰ ہن عطا کٔرۍ، تِم گٔے مےٚ۔ کیٛازِ بنووُکھ زیُٹھ؟ اے ذوالقرنین، یاجوج ماجوجن ہُنٛد قوم چھُ، یہِ چھُ اَسہِ حملہٕ کران، ژٕ بن تہٕ اَسہِ زیُٹھ، أسۍ بناوو دیوار۔ مےٚ ؤنۍ تو، بہٕ پرٛژھو تۄہہِ، لُکہٕ لَچھ شمر ٲسۍ، یِمن چھُ بناوُن دیوار، یِمو کیٛازِ ژھُن زیُٹھ؟ لُکہٕ لَچھ شمرے ٲسۍ، یِمن آو نہٕ یہِ دیوار دِنہٕ۔ یُتھُے یِمو دیوار بناوُن چھُ، یِمو ژھونٛڈ۔ یِہوٚے کتھ تھٲیزیو یاد۔ گوٚو، یِمن تہِ بنوو ذوالقرنین زیُٹھ، یِمن ٲس دیُن دیوار۔ ذوالقرنینن تہِ کوٚر یہِ شرط قبوٗل، بہٕ منٛگو نہٕ پونٛسہٕ، نہ ہٮ۪مو بہٕ پونٛسہٕ۔ ذوالقرنینن ووٚن یِمن، اگر بہٕ دیوار دِمہٕ، مگر تۄہہِ چھو کرٕنۍ تیٚلہِ موٚزوٗرۍ۔ ادٕ بنہِ دیوار۔ آتونی زبر الحدید۔ تُہۍ دِیِو مےٚ شِشتٕر، سٮ۪کھ، رۄپیہِ، ٹیٖن، سۄن، رۄپھ، بہٕ بناوٕ۔ دپان ییٚلہِ کاندُر اوٹ مانٛڈِ، ژۄچہِ کمن دِیِس؟ ذوالقرنینن ہیوٚک تیٚلہِ دیوار دِتھ، ییٚلہِ قومن کوٚر، تِمو ترٛوو یَلہٕ تٔمِس سورُے۔ گوٚو، یتھ قومس نہٕ زیُٹھ چھُ، سُہ چھُ تِمے یاجوج ماجوج ہُنٛد قوما۔ بہٕ ونو تۄہہِ اکھ بلاغتُک قٲیدٕ۔ تتھ قٲیدس چھِ ونان مجازِ مرسل۔ مجازِ مرسل چھِ ونان تتھ قٲیدس، کار کران اکھ زوٚن، کریڈٹ گژھان بیٚیِس، کریڈٹ گژھان۔ امِچ مثال ونو بہٕ، کٔشیٖرِ منٛز چھُ تۄہہِ یاد، ہے، شیخ محمد عبداللہن بنوو نا سوُرۍ ہسپتال۔ ادٕ تٔمۍ کتہِ بنوو؟ سُہ بنوو دٔسِلو، سُہ بنوو چھانو، سُہ بنوو انجینئرو، تٔمۍ بنووس۔ اتھ ونان مجازی۔ اگر زیُٹھ کرِ کانٛہہ نگرٲنی، کریڈٹ گژھِ زِٹھِس، کٲم کمن چھِ کرٕنۍ؟ مگر کریڈٹ کٔمِس گژھِ؟ یِتھے پٲٹھۍ ٲسۍزیو قرآن بوزان۔ مےٚ کٔر تۄہہِ مثال بیان، دپان شیخ عبداللہن بنوو سوُرۍ ہسپتال، تٔمۍ کتہِ بنوو؟ یہِ بنیو تٔمۍ سٕنٛدِس حکوٗمتس تہٕ تٔمۍ سٕنٛدِ نگرٲنی منٛز۔ اتھ ونان مجازی، بناوان اکھ۔ یِہوٚے مجازِ مرسل چھُ یتھ مٔشیٖدِ۔ پگاہ نیرِ اخبارس، جمعیت اہل حدیثن بنٲو شنگل پورِ مٔشیٖد۔ یہِ کُس کرِ اعلان؟ بنٲو کٔم؟ تُہُنٛد ناو یِیہِ تتہِ۔ اتھ ونان جماعت۔ یِہوٚے جماعتُک روٚف تھٲیزیو یاد۔ 35 ؤری گٔے مےٚ واز پران، مےٚ چھِنہٕ زانٛہہ تیٲری کٔرمٕژ یا مےٚ آسہِ ہے ٹینشن زانٛہہ، بہٕ کیٛاہ پرٕ صُبحس۔ چھُ کلام اللہ وسیع۔ آوا تۄہہِ تعمیٖر سمجھ؟ یِمو صاحبو ژھونٛڈ زیُٹھ، ییٚلہِ یِمن دیوار اوس بناوُن۔ سوال کرن وول کرِ سوال، یِمے لُکہٕ لٔگۍ دہمر ٲسۍ، یِمن آو نہٕ دیوار زِٹھِس ورٲے ژھانٛڈنہٕ۔ اکھ وۄنۍ مۄکلے تِم لُکھ تہِ، یِمو یہِ دیوار بنوو۔ اتھ دیوارس کٔمۍ سُنٛد ناو حض؟ سدِ ذوالقرنین۔ ذوالقرنین بنوو۔ ہتا تٔمۍ کتہِ بنوو؟ یہِ بنوو لُکو۔ اتھ ونان مجازی۔ ییٚتہِ بنہِ مسجد، پگاہ نیرِ اخبارس، صدر صٲبن کوٚر افتتاح، مفتی صٲبن کوٚر افتتاح۔ کٲم چھےٚ تُہنٛز، عزت کمن چھُ؟ یِم چھِ زیٹھِ ییٚتہِ نَس، بہٕ چھُس یِمنٕے تھی کتھ کران۔ کتھ چھُس بہٕ کران ژھوٚٹ تہٕ موٚٹ، یۄس یہِ فِکرِ ترِ۔ تۄہہِ آوا فلسفے مسجد پسنٛد؟ کِتھ پٲٹھۍ چھِ بنان؟ ییٚلہِ تُہۍ کٔڑِو پونٛسہٕ، أسۍ کرو نگرٲنی، تیٚلہِ بنہِ کٲم۔ یِتھ پٲٹھۍ ذوالقرنین دیوار بنوو تِمو لُکو، از ونان سدِ ذوالقرنین۔ کانٛہہ چھا ونان تِمن لُکن ہُنٛد دیوار؟ اتھ ونان مجازی۔ وٕچھِو حدیث، من بنى لله مسجدا، ییٚمۍ اللہ تعالیٰ سٕنٛز مسجد تعمیٖر کٔر، بنى الله له بيتا في الجنة، تٔمِس بنایہِ اللہ تعالیٰ گرٕ، مگر بناوان چھِ چھان گٔژھِتھ۔ تِمنٕے بناویا گرٕ خۄدا؟ تُہۍ أنِو پگاہ بِہارٕکۍ دٔسِل، تِمن دِیِو کامہِ دۄہ، تِمنٕے چھا جنتس منٛز روزُن؟ نہ، یہِ روزِ تٔمِس، ییٚمۍ زٔمیٖن دیُت، ییٚمۍ پونٛسہٕ دِتۍ، ییٚمۍ چندٕ کوٚر، ییٚمۍ جمع کوٚر۔ یہِ گوٚو من بنى لله مسجدا۔ مگر وۄنۍ تُلہِ ہا رۄب تہِ کٔرِنۍ تٔمِس جنتس منٛز، تٔمِس چھُ وَنُن کُن فیکون، بن سُہ۔ زٕ کتھٕ کرِ مےٚ، کِتھ پٲٹھۍ بنہِ؟ وۄنۍ اگر مسجد منٛز لُکہٕ 1000 آسہِ، کیٛاہ آسہِ؟ أکِس پھُٹ وضوٗ، یہِ وۄتھِ جماعت منٛز تہٕ نیرِ۔ اِمامس گوٚوا کینٛہہ؟ اگر اِمامس وضوٗ پھُٹ، 1000 لُکس گٔے نماز تباہ۔ تی حض گوٚو، اگر جماعتس کانٛہہ نۄقصان واتناوِ، رٹنہٕ چھُ یِوان۔ اگر جماعتس کانٛہہ عزت دی، سُہ کٔمِس کھسہِ؟ یہِ مسجد بنہِ، یتھ بنٲیِو تُہۍ، یتھ کھسہِ مینار، یتھ کھسن زٕ پور، پتہٕ یِیِو تُہۍ مسجد دفترس اندر، یتھ کٔرِو حض رجسٹریشن۔ ییٚلہِ رجسٹریشن گژھِ، پگاہ نیرِ مسلم اخبارس، جمعیت اہل حدیثن بنٲو مسجد شنگلی پورس منٛز، بنٲو کمو؟ مگر کریڈٹ کٔمِس کھسہِ؟ یہِ چھَنہٕ اَسہِ گرٕ نِنۍ مسجد کِہیٖنۍ، یہِ روزِ تۄہہِ نگرٲنی۔ دپان، ییٚتہِ چھِ احناف برادری تہِ تہٕ اہل حدیث برادری۔ تیوٗت چھُنہٕ ییٚتہِ لڑٲے کرٕنۍ، دۄشوے کٔرۍزیو یتھ محنت۔ ییٚتہِ تھٲیزیو اتحاد اتفاق، نتہٕ ہیٚکیو نہٕ یہِ مٔشیٖد بٔنِتھ۔ اگر 6 لچھن لُکن گٔیو پانہٕ ؤنۍ لڑٲے، یِمن ذوالقرنینن ووٚن مسجد بنٲو، مسجد بنہِ ہے؟ یہِ کٔمۍ بنٲو؟ تِہنٛدِ اتفاقن بنٲو مسجد۔ ذوالقرنینن کٔر نگرٲنی، بنٲو تِمو مسجد۔ از کٔمۍ سُنٛد دیوار؟ دپان سدِ ذوالقرنین۔ أتھۍ ونان مسجد۔ بہٕ ونو تۄہہِ ژھوٚٹُے ژھوٚٹُے، کیازِ علماء چھِ واریاہ ییٚتہِ، تِم تارن تۄہہِ فِکرِ، مگر بہٕ چھُس ونان، بہٕ چھُس مدنی آمُت۔ بہٕ چھُس واریاہ واٹس ایپس پٮ۪ٹھ لیکھان، کٲنٛسہِ کھسہِ پسنٛد میٲنۍ کتھ، کٲنٛسہِ کھسہِ۔ بہٕ چھُس ہر کُنہِ کتھِ مسلہٕ والان، یوٚتام نہٕ مےٚ سۄ ییٚتٮ۪تھ، ادٕ ونہٕ بہٕ، یہِ ہسا چھِ کتھ۔ گوٚو اوٚتامتھ کیٛاہ توٚروٕ تۄہہِ فِکرِ؟ مسجد کمن بناوٕنۍ؟ حوالہٕ کمن کرٕنۍ؟ ناو کٔمۍ سُنٛد نیرِ؟ گوٚو اوٚتامتھ اکھ چیٖز۔ کعبہ شریف کٔمۍ کوٚر تعمیٖر؟ حضرت ابراہیم علیہ السلام۔ یہِ چھم دوٚیِم نصیحت۔ 2500 ؤری گٔیہِ، ییٚلہِ خلیل الرحمان اتھ ریگستانس منٛز آو، رۄبن فرمونس، اے میانہِ خلیل، گرٕ بناو، گرٕ بناو۔ دوٚپُن، اَن حض رۄبا، فرزند کوٚرنس عطا۔ یِم رلے، کیٛاہ رلے؟ مٲلۍ پوٚتھٕر۔ حضرت خلیل الرحمان چھُ سیرِ پٮ۪ٹھ سیٖر کھالان، فرزند چھُس دِوان، یہِ سیٖر اتھس کٮ۪تھ، یہِ کھوٚت رۄبس پسنٛد۔ أمۍ سٕنٛز یہِ سیٖر کھالُن۔ تُہُنٛد کھسہِ نا رۄبس پٮ۪ٹھ تُہۍ سیٖر کھٲلِو؟ منٛزٕ گٔے 2500 ؤری، تشریف یشرن حضرت نبی رحمتن صلی اللہ علیہ وسلم۔ فرمونس، یا رسول اللہ، ژٕ حض گوٚژھم تمہِ وقتہٕ آسُن، ییٚمہِ وقتہٕ میون خلیل اوس سیرِ پٮ۪ٹھ سیٖر کھالان۔ کۭتۍ گٔے؟ 2500-3000 ؤری گٔژھِتھ۔ پنُن نبی کوٚرُن باخبر، ژٕ حض گوٚژھم تمہِ ساتہٕ آسُن، یا رسول اللہ، ییٚلہِ میون خلیل سیرِ پٮ۪ٹھ سیر اوس تھاوان۔ چھے حض پتہ یا رسول اللہ، سُہ کیٛاہ اوس ونان رۄبس؟ سُہ ونہِ ہے رۄبس، میانہِ رۄبا، مےٚ بنٲوٕے کعبہ، اتھ کرنٲے عربہٕ بٔدۍ لُکھ طواف، وۄنۍ دِکھ مےٚ اولاد، مےٚ دِ عزت، مےٚ دِ رۄپیہِ، مےٚ دِ مال۔ اتھ چھنہٕ گژھان کتھا وتھا۔ خلیل چھُ ونان پننِس فرزندس، بہٕ منگے دعا، اے میانہِ فرزند، ژٕ کٔرزِ آمیٖن۔ مےٚ ووٚن نا تۄہہِ، بہٕ وَنَے کَتھ تۄہہِ، علماء چھِ یِم کَرَن گاشراوان۔ یہِ میون نیٚچوٗ اوٚنُن نار دِتھ، اے اسماعیل، یتھ گرس چھِ تیٚلہِ شوٗب، یتھ مسجد چھِ تیٚلہِ شوٗب۔ کِتھ حض پٲٹھۍ؟ بس وَن۔ ربنا تقبل منا إنك أنت السميع العليم۔ یتھ چھم شوٗب تیٚلہِ ییٚلہِ ژٕ، یتھ مٔشیٖد چھےٚ شوٗب ییٚلہِ ژٕ قبوٗل، یتھ گرس چھم شوٗب تیٚلہِ ییٚلہِ ژٕ قبوٗل تھاوہم، یہِ دعا تہِ گوٚو قبوٗل۔ رب العالمیٖنا، ییٚمۍ 10 ملرِ دِژ، سُہ تھٲیزٮ۪ن حضرت اسماعیل سٕنٛدِس زجرس سۭتۍ۔ ییٚمۍ اکھ 3 ملرِ دِژ، ییٚمۍ ژور ملرِ، ییٚمۍ 10 ملرِ دِژ، ییٚمۍ اکھ، زٕ، ترٛےٚ، یِمن تمام مُجٲہِدن کٔرۍزِ پننہِ گرٕ منٛز پایٲری۔ عنقریب گژھِ ییٚتہِ آسُن اکھ بوٚڑ بارٕ جلسہٕ، مگر مسجد گژھِ آسُن تیار، پِلرو ورٲے۔ ییٚتہِ ؤژھ نا دۄہ تھمن پٮ۪ٹھ لڑٲے، ہے تھم گژھِ نہٕ یُن۔ ہتا تھم گوٚو مسجد نبیَس، اگر تھم وٕچھِو کۭتیاہ بٔڑۍ چھِ، ترٛکھ پکہِ تپٲرۍ۔ یہِ کیٛاہ تھم نٮ۪بر چھِ تھم؟ پرٛژھِو حٲجن، تتہِ چھا ونان کانٛہہ ژٕ چھُہم اپارِ، بہٕ چھُسے یپارِ، بہٕ پِلناوے کھٔزٕر ژٕ رٔٹزٮ۪م۔ یتھ پٮ۪ٹھ گژھِ نہٕ جھگڑٕ لاگُن۔ آیا اَسہِ کتھ سمجھ مسجد کِتھ پٲٹھۍ؟ ذوالقرنین تہِ بیٚیہِ تٔمۍ سُنٛد زِٹھِس اگر أسۍ وفادٲری کرو، اگر أسۍ رٕژ کٲم کرو، سُہ یی زِٹھِس دستار گنٛڈنہٕ۔ اگر زیُٹھ کانٛہہ غلطی کرِ، تتھ یی نہٕ جماعت رٹنہٕ۔ گٔے اکھ کتھ۔ بوٗزِو وۄنۍ دوٚیِم کتھ، تٔتھۍ سۭتۍ کرو أسۍ پتہٕ، کیازِ وقت چھُ واریاہ۔ مگر یہِ ڈٲلۍ نیٖزیو پانس سۭتۍ۔ یِم کتھٕ چھو وزن دار تُہنٛدِ خٲطرٕ، میانہِ خٲطرٕ، مےٚ چھُ وۄنۍ ہِشی تگان۔ دوٚیِم ونو، مےٚ پوٚر تۄہہِ برونٛٹھ کنہِ سورۃ الجمعہ، یہِ سورۃ الجن۔ کیٛاہ حض پوٚرُم؟ امہِ پتہٕ ووٚنُن مےٚ جن، ژٕ کتہِ چھُکھ؟ جن چھِ تتھ مخلوقس ونان، یِم نہٕ اسہِ بوزنہٕ چھِ۔ یِمن کیازِ ونان جن؟ یِم چھِنہٕ اسہِ بوزنہٕ۔ جن چھُنہٕ اسہِ بوزنہٕ یِوان۔ جِنہٕ منٛز درٛاو جنت۔ رۄبا، ژےٚ کیازِ کوٚرُتھ جنتس جِنہٕ منٛز ناو؟ فرمونس، جنتس کوٚرُم جِنہٕ منٛز ناو، تتھ آسن درٛمُن زٔمیٖن یی نہٕ بوزنہٕ، یہِ چھُ تمیُک جِن۔ تتھ آسن کُلۍ زٔمیٖن یی نہٕ بوزنہٕ، اتھ ونان۔ بیٚیہِ آسِوٕ تۄہہِ لوٚگمُت پتہ، فلٲنۍ مسجد منٛز اوس جلسہٕ، اتہِ اوس لُکن ہُنٛد جمہِ غفیٖر۔ چھِنہ ونان؟ یہِ چھُ جمع منٛز جِن۔ جمہِ غفیٖر گوٚو، غفیٖر چھِ ونان کانٛہہ چیٖز کور گژھُن۔ تتہِ ٲسۍ تیٖتۍ لُکھ، سٕژن ترٛاونس ٲس نہٕ۔ ہتا کتہِ سٕژنہِ 10,000 سٕژنہِ پکان، ژٕ کیٛاہ ونان؟ سٕژن ٲس نہٕ جاے۔ نا، ژٕ ہا چھُکھ کلام کران غلط۔ یہِ چھُ ونان صحیح، تیٖتۍ ٲسۍ لُکھ، سٕژن ترٛاوہو نہٕ، مگر 10-15 سٕژنہِ واتن اگر ترٛاوہو، سۭتۍ سۭتۍ ما آسن لُکھ۔ گٔے اوٚتامَتھ یہِ درٛاو، کوٚرمو تۄہہِ مےٚ اکھ چیٖز حوالہٕ، مسجد ہُنٛد تعمیٖر۔ یہِ کِتھ پٲٹھۍ بنہِ؟ تۄہہِ چھُ اَنُن، أسۍ زالو حلل۔ أسۍ کرو تۄہہِ نگرٲنی۔ یہِ نِمو نہٕ أسۍ گرس نکھس کٮ۪تھ سۭتۍ۔ اَسہِ اوس خطیٖبہ اکھ، تٔمۍ کوٚر جماعتس سۭتۍ اختلاف۔ وُنہِ تہِ چھُ تٔمِس اختلاف۔ تٔمِس ووٚن ساروی، ہے نا، ژےٚ ہا کوٚرُتھ، مولوی صٲب ہا کوٚرُتھ صحیح، نا کوٚرُتھ نہٕ۔ مےٚ یوت ووٚنمَتھ، ژےٚ غلط کوٚرُتھ یا صحیح کوٚرُتھ، یہِ کوٚرُتھ، تہِ کوٚرُتھ، مگر پراپر چھے پگاہ کوٚت گژھی؟ ییٚلہِ ژٕ ییٚمہِ دُنیا نیرکھ، پراپرٹی کوٚت گژھِ، سۄ کتھ گژھِ؟ دپان ییٚتہِ اوس مولانا مبارکی رحمتہ اللہ علیہ، تٔمۍ چھُ واریاہ پوٚرمُت، سُہ روٗدا ییٚتہِ۔ تٔمۍ ییٚلہِ جمعیتس نِش علیحدگی کینٛژن اختلافن پٮ۪ٹھ کوٚر، مےٚ چھُنہٕ تور گژھُن، سُہ روٗد جماعت نِش علیحدٕ، مگر مسجد کتہِ چھس وٕنکیٚس؟ کتہِ حض چھس؟ سۄ ترٲوٕن جماعتس۔ اَوَے چھُنہٕ مےٚ زیادٕ گژھان ٹینشن کٔمۍ بنٲو مسجد، ہتا یہِ حظ چھِ پگاہ اوٚتُے واتان مسجد۔ تُہۍ ما بامبرِو، أمۍ ہا تھوٚو یہِ تُہنٛدِ خٲطرٕ۔ ییٚتٮ۪تھ بنے مسجد، ییٚتہِ چلہِ خطبہٕ۔ مگر یتھ علاقس منٛز چھُس بہٕ 7 ؤرین، 5-6 ؤرین، توے مےٚ چھُ ییٚتیُک مزاج پتہ۔ یہِ کنال، 2 کنال حٲصِل کرٕنۍ چھنہٕ ییٚتنَس لۄکٕٹ کتھا۔ یہِ چھُ رۄپیس 10 کرور، 5 کرور۔ تی حظ چھُنہ یہِ، یپور آز چھُنہ درٛوگ۔ گوٚو اکھ مسلہٕ۔ وۄنۍ پرٕ بہٕ بیٛاکھ مثال، أسۍ دِمو پتہٕ علماہن ٹایم۔ مےٚ چھُ باسان آز سونٛچن سٲری، ہے مولوی صٲبن ووٚن، ذوالقرنینن ہا بنوو دیوار تیٚلہِ، ییٚلہِ زٕ چیٖز ٲسۍ، دوٚپنکھ، بناوٕ بہٕ، پونٛسہٕ دِیِو۔ تِم درٛاے ییٚمہِ دُنیا۔ قرآنِ مجیدس اندر رب العالمین فرماوان، سدِ ذوالقرنین۔ یاد کر حظ یا رسول اللہ، ذوالقرنین بنوو دیوار۔ کِنہٕ سُہ بنوو لُکو؟ دوٚپمَے نا، بہٕ چھُس مدینہ آمُت، مگر واز پَرٕ بہٕ کٲشِر پٲٹھۍ۔ اَسہِ چھُ جمعیت اہل صدر صٲب چھُ پَران کٲشِرِ پٲٹھۍ واز۔ نہ، اَمہِ منٛز دوٚپُکھ نہ، أسۍ چھِ پَران عربی، نہ، کٲشرِس لہجَس منٛز۔ مےٚ گژھِ آسٕنۍ مٔنٛزۍ نعت شریف وُن اَتہِ۔ مےٚ گژھِ آسُن تۄہہِ حدیث مبارک۔ اَدٕ چھُ مےٚ یِوان حساب، مےٚ چھِ پتہ یپٲرۍ چھُ مزاجے تی۔ رب کران بیان قرآنس اندر، سورہ جنس اندر، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ اے، مسجد چھےٚ میٲنۍ۔ ہتا رۄبا، سورُے ہے چون چھُ، ژٕ کتھ چھَکھ ونان مسجد چھےٚ میٲنۍ؟ سۄ چٲنی چھےٚ۔ آوا سمجھ؟ پانے فرماوان رب العالمین، لِلَّهِ مَا فِي السَّمَاوَاتِ وَمَا فِي الْأَرْضِ، سٲرٕے کائنات چھِ میٲنۍ ملکیت۔ ادٕ تیٚلہِ کتھ چھِ ونان مسجد چھےٚ میٲنۍ، سۄ چھِ چٲنی۔ مگر نٮ۪بر کوٚڑُن، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ اے، مسجد چھےٚ میٲنۍ۔ رۄبا، چونُے ہے سورُے چھُ۔ امہِ منٛز ہیٚچھو أسۍ اکھ نۄقطہٕ اکھ۔ سۄ یی تۄہہِ تہِ برابری، مےٚ تہِ یی برابری۔ اگر مسجد اژن 10 نفر، کیٛاہ اژن؟ أسۍ ونو مسجد منٛز ژایہِ 10 نفر۔ یہِ چھُ اکھ ونان، اتھ منٛز چھُ اکھ امام صٲب۔ نو چھِ، اکھ چھُ امام صٲب۔ اگر أسۍ ونو مسجد منٛز ژایہِ 10 نفر، ٹھیٖک چھُ، 10 نفر ژایہِ۔ اگر أسۍ ونو مسجد منٛز ژایہِ نو نفر، بیٚیہِ امام صٲب، اَسہِ کیٛاہ کوٚر اَتہِ؟ امام صٲب کوٚڑ اَسہِ الگ، نو کٔڑۍ۔ اتھ کیٛاہ وجہ چھُ؟ رب العالمین فرماوان، ییٚلہِ بہٕ تۄہہِ ونو، سورُے چھُ میون، چھُ تہِ میون سورُے، مگر مسجد چھو میانہِ، اے رب، اگر سورُے چھُ چون، مسجد چھےٚ چٲنی، ژےٚ کیٛاہ پیٚیہِ فرماوُن مسجد چھےٚ؟ اتھ ونان چھِ عطف العام علی الخاص۔ یہِ چھُ اکھ بلٲغی قٲعدٕ۔ وٕچھِو مثال ہے۔ رب العالمین کران بیان، تنزل الملائکۃ والروح۔ شبِ قدرِ دۄہ چھُ ملائک وسان، بیٚیہِ جبریل امین۔ رۄبا، ملائکن منٛز چھُنہ جبریل امین تہِ؟ یہِ جبریل کیٛازِ کوٚرتھن الگ؟ چھُنہ تنزل الملائکۃ؟ ہے، وسان چھِ، کیٛاہ وسان؟ بیٚیہِ وسان جبریل۔ جبریل تہِ یِمن منٛز شٲمِل چھُ۔ گوٚو، ییٚلہِ کانٛہہ چیٖز الگ کرو أسۍ ذِکِر، تتھ آسہِ خصوٗصیت۔ ترجمہٕ چھُ کرُن، یہِ چھےٚ سۄ راتھ، ییٚمہِ دۄہ چھُ ملائک وسان، خاص کر میون جبریل۔ کوٚڑُن نا نٮ۪بر؟ وٕچھِو بیٛاکھ مثال۔ اگر أسۍ ونو، مسجدِ منٛز ژایہِ 10 نفر، بیٚیہِ ژاو امام صٲب، کٔژ گٔے؟ 11۔ نتہٕ زن أسۍ 11 ژایہِ۔ نہ، اَسہِ چھُ وَنُن، مسجدِ منٛز ژایہِ 10 نفر بیٚیہِ، خاص کر امام صٲب۔ گوٚو امام صٲبس چھُ کیٛاہ تام تھزر۔ بہٕ بُڈیوس ہر کُنہِ منٛز، مگر وازس نہٕ بُڈیوس نہٕ وُنہِ۔ تتھ چھُ مےٚ ہٮ۪کان برابر۔ بہٕ ہٮ۪کہٕ راتس تۄہہِ بوزنٲوِتھ۔ تُہۍ تھٔکِو، بہٕ تھکہٕ نہٕ انشاءاللہ۔ اللہ تعالیٰ کٔرِن سٲنِس جماعتس حفاظت۔ أسۍ چھِنہٕ زیادٕ سیاست، نہ چھِ مےٚ، نہ بہٕ چھُس نہٕ اخبارٕے زانٛہہ پران، نہ چھُس بہٕ ریڈیو بوزان۔ یہِ مٮ۪نٛگہٕ دَگٕے چھَنہٕ مےٚ ہیٚژمٕژ۔ کیٛازِ ییٚمۍ کَتھ ؤلۍ، سُہ مۄکلیو۔ رۄبن فرموو، سورُے کائنات چھُ میون، بیٚیہِ خاص کر گوٚو اَتٮ۪تھ کوٚر اللہ تعالیٰ ہن تنبیہ، ہے خبر، اَوَے چھُنہٕ مٔشیٖدِ کٲنٛسہِ ہٕنٛدِ ناوٕ بَے گژھان۔ شِنگٕلۍ بورِ کھسہِ جمعیتس پٮ۪ٹھ، اسہِ حض بناوٕنۍ مسجد، مگر کاکد وننس تِم روزن کٔمۍ سٕنٛدِ ناو؟ یِم روزن نہٕ کٲنٛسہِ ہٕنٛدِ ناو۔ وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ ہے بابا، یہِ چھے مےٚ۔ رۄبا، سورُے چھُ چون۔ اگر کفر کرِ انسان، سُہ کرِ نیبرٕ کنہِ تہِ تہٕ أنٛدرٕ کنہِ تہِ۔ حدیث مبارکس اندر آو رسول اکرمو فرمو صلی اللہ علیہ وسلم، رۄبن دِژنم شےٚ فضیلت۔ کٔژ حض؟ اکھ چھم تتھ منٛز سٲرٕے زٔمیٖن بنٲونم مسجد۔ اگر سٲرٕے زٔمیٖن چھےٚ مسجد، أسۍ کیٛاہ کرنہِ کھٔتۍ تیٚلہِ پالہٕ پوٗر، چنگٕلۍ پوٗر، یتھ چار دیوٲری منٛز؟ سٲرٕے کائنات چھو میٲنۍ، زٔمیٖنُک آسمانُن بناون وول چھُس بہٕ، مگر خاص چھےٚ یہِ۔ اگر یہِ سورہ مبارک أسۍ وٕچھو، یہِ چھُ گوٚمُت نٲزِل شروع اسلامس اندر۔ وُنہِ ٲس نہٕ مسجد یہِ دلیٖلٕے کُنہِ جایہِ۔ یہِ چھُ سورہ جن۔ یِمو مسجدو منٛز کیٛاہ چھُ قرآنس منٛز اشارٕ؟ وُنہِ ٲس نہٕ کُنہِ جایہِ مسجدٕے، نہ ٲسۍ مسجدن منٛز وُنہِ شرک کران۔ بہٕ دِمو تۄہہِ مثال، اگر یتھ مسجدِ منٛز نعوذ باللہ بدعت گژھِ، کیٛاہ گژھِ؟ یا شرک گژھِ، یہِ چھا مسجدِ خطا کِنہٕ یِمن لُکن؟ مگر رۄب چھُ یُتھ بد لحاظ اتٮ۪تھ۔ اگر میانہِ مٔشیٖد منٛز شرک یا بدعت کوٚرُتھ، بہٕ دپہٕ یہِ مٔشیٖدٕے ژھُنِو لوہرٲوِتھ۔ رۄبا، یہِ کِتھ پٲٹھۍ لوہراوو أسۍ؟ یہِ کٔر غلطی لُکو تہٕ چٲنۍ گرن کیٛاہ کوٚر؟ نہ، بہٕ چھُس نہٕ مانان تُہنٛز گرٕ۔ وٕچھِو مثال۔ رسول اکرمن صلی اللہ علیہ وسلم چھُ تبوک نیرُن۔ کوٚت چھُ نیرُن؟ منافق آیہِ، تِمن چھُ رٲبطہٕ کرُن شہنشاہ رومس سۭتۍ، تِمن گوٚژھ ہاے آوُٹ بنُن۔ تِمو بنٲو لۄکٹٕے مسجد نا، یا رسول اللہ، اسہِ چھُ لگان مسجد نبویس تام ژیر، أسۍ بناوو یہِ مسجد۔ وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ بنٲیِو، ٹھیٖک حض چھُ۔ اتھ پٔرۍتو رکٲژ جورا۔ کمہِ خٲطرٕ؟ افتتاح۔ درٛاے رسول اللہ صلی اللہ علیہ وسلم تبوک کِس سفرس پٮ۪ٹھ۔ یُتھُے تشریف اورٕ اوٚنُکھ، یِمو منافقو کٔر یہِ مسجد استعمال پننہِ نفاق خٲطرٕ۔ رۄبن کٔرنس بیان، یا رسول اللہ، یہِ نہٕ حض اکھ مٔشیٖدِ منٛز نماز پرکھ، یہِ گٔے مٔکٕر۔ یہِ گٔے، رسول خدایو دیُت حکم، گِرٲیِو یہِ مسجد۔ مسجد کیٛاہ کریو؟ گوٚو، یُس انسان دین اسلام خٲطرٕ کانٛہہ زٲرۍ پیوٚنٛڈ کرِ تعمیٖر، دپو تٔمِس، ژٕ چھُکھ اسلامُک۔ یُس زارٕ خٲطرٕ مسجد بنایہِ، تٔمِس کیٛاہ ونو؟ تٔمۍ چھُ زار پھٔہلاوُن، مگر کٲم کتھ ہیٚژٕن؟ گوٚو، اگر تۄہہِ خۄدایس تہٕ رسوٗلس چھَو نافرمٲنی کرٕنۍ، مگر مٔشیٖد دِمو نہٕ بہٕ امہِ خٲطرٕ استعمال کرنہٕ۔ اوے چھِ أسۍ سٲری دپان، کڑان مٔشیٖدو منٛز، أسۍ چھِ بناوان پننہِ۔ اگر اسہِ دِن تتنس کتھ وننہٕ، أسۍ تہِ پرو یِمنٕے سۭتۍ۔ پتہٕ چھِ کلہٕ گِلوِ دپان، ہے، یہِ گوٚو نا پھلٲنۍ، ہُہ گوٚو نا پھلٲنۍ۔ صحابہ کرامن اوس نیبرٕ کنہِ پانہٕ ؤنۍ اختلاف، أنٛدرٕ کنہِ اوس یِمن صلاح گژھان۔ تٲریٖخس منٛز آمُت، خبر یہِ چھا صحیح، رۄب زانان۔ دپان حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ تٲریٖخ ونان، بہٕ ونہٕ نہٕ یہِ چھُ صحیح۔ سُہ اوس معاویہس، سُہ اوس حضرت علی یس سۭتۍ لڑان۔ کٔمِس سۭتۍ لڑان؟ ابو ہریرہ۔ اورٕ اوس معاویہ تٲریٖخ ونان۔ شامس اوس بتہٕ کھٮ۪ژان، بتہٕ کھیٚنہِ گژھان ابو ہریرہ معاویہ سٕنٛدِس تتھ کچنس منٛز، تتہِ اوس ماز آسان۔ لڑان کٔمۍ سٕنٛدِ خٲطرٕ اوس؟ حضرت علی سٕنٛدِ طرفہٕ۔ بتہٕ کتہِ اوس شامس کھٮ۪وان؟ تتہِ آسہٕ ناٹہٕ آسان۔ خبر یہِ چھا صحیح، اللہ تعالیٰ زانہِ۔ بیٛاکھ مثالہ چھےٚ مسجد ہٕنٛز۔ یہِ تہِ چھُ اَپزُے۔ دپان، حبہٕ کٔدلہٕ ٲسۍ برونٛٹھ سٲنۍ بٹہٕ برادر۔ پتہٕ درٛاے پانے، اَسہِ ما کٔڑۍ؟ یِم ٲسۍ مسجد منٛز، اَتہِ ٲسۍ تِمن دۄہن واریاہ، اَتہِ ؤژھ مٔشیٖد منٛز لڑٲے۔ کیٛاہ ؤژھ؟ اَتہِ چھِ اکھ اکھ کانٛگٕر وسان تہٕ اکھ اکھ ٹھوٚل وسان، دڑن چھِ دڑن چھُ گژھان۔ نیٚبرٕ کنہِ چھِ وانہٕ پیٚنٛجہِ پٮ۪ٹھ نفر جورا بِہِتھ۔ وارٕ تھٲیزیو یاد۔ اورٕ آو یہِ بٹہٕ، دوٚپُن، "ہیٚیِو، تُہۍ ؤژھوا گٹہٕ؟ أنٛدرٕ حظ چھُ اَٹم بم پھٹان۔ تُہۍ کیٛاہ ییٚتنَس کران؟" نہ حظ، اہنہٕ، اَسہِ کیٛاہ اَتھ سۭتۍ، کیٛاہ چھُ أنٛدرٕ، کیٛاہ نہٕ چھُ أنٛدرٕ؟ دوٚپنکھ، "ہے بوٗزِو، یہِ بٹہٕ ووتُکھ ہے وۄنۍ اژٕ ہا بٕے، مگر مےٚ دِن نہٕ اَژنہٕ۔" دوٚپُس، "وٕچھ، ژٕ وٕچھ لڑٲے کتھ پٮ۪ٹھ چھِ۔ أنٛدرٕ چھِ کانٛگرِ وسان، أنٛدرٕ چھِ یہِ ہسا یہِ مُشہِ مُخالہِ وسان، أنٛدرٕ چھِ ٹھۄلہٕ وسان، 20 چھا کِنہٕ 8؟ 20 چھا کِنہٕ؟" یہِ درٛاو ہیو بابا، یہِ ما چھِ ونان أڑۍ 20 تہٕ أڑۍ ونان۔ یِم درٛایس، یِمو دوٚپ، "ہے بابا، اَسہِ ما کر پانہٕ ؤنۍ ژٕ جُدٲیی، نہ چھِ أسۍ 8 پران، نہ چھِ أسۍ 20 پران۔" یِمن چھُ پانہٕ ؤنۍ جنگ 8 تہٕ 20، مگر نہ چھِ أسۍ 8 پران، نہ چھِ أسۍ۔ وۄنۍ کتھ اکھ چھِ اَسہِ پانہٕ ؤنۍ جنگ تُلنہِ، اَسہِ تہِ ؤتھۍ لڑٲے، أسۍ تہِ کرو ٹھۄل ٹھۄل۔ اَپُز چھا، اَپُز چھا، یہِ چھُ زانان ذاتِ ذوالجلال حضرت۔ یپٲرۍ آیہِ چِٹھۍ، اختصار کرو۔ أسۍ دِمو پننٮ۪ن عٲلمن موقعہٕ۔ مےٚ ؤنۍ تُہۍ اَکٲے کتھ، اگر بیٛاکھ کتھ آسہِ ییٚتہِ وقتس، سۄ گٔے تَمہِ دۄہ، ییٚمہِ دۄہ یہِ مسجد أسۍ تعمیٖر کرو۔ رب العالمیٖنہ، یِمو چھُ نوٗر محمد رٲتھر چھُ 10 مرٕ، محمد یوسف لون چھُ 4 مرٕ کِنہٕ 3 مرٕ، نوٗر محمد بٹ 4 مرٕ، عبدالمجید میٖر 10 مرٕ، محمد یوسف بٹ 1 مرٕ، علی محمد 2 مرٕ، عبدالغنی بٹ 1 مرٕ، یِتھے پٲٹھۍ عبداللہ۔ یہِ کوٚروٕ تۄہہِ اکھ سورُے اللہ تعالیٰ سۭتۍ سودا۔ رب العالمین دینو امیُک تۄہہِ جزا۔ شخص اکھ چھُ معراج جیٖن، أمِس چھِ 4 لچھ رۄپیہِ دِنۍ۔ اللہ تعالیٰ کٔرِنس امیُک نعم البدل عطا۔ لچھ رۄپیہِ، 2000، 20,000، 15,000، 10,000، 20,000، 10,000، 10,000، 10,000، 50، 5,000۔ رۄبا، یہِ ہدیہ کر یِہُنٛد قبوٗل۔ أسۍ دِمو اَمہِ پتہٕ وۄنۍ علماہن موقعہٕ، تِم گاشراون تۄہہِ تعمیٖرِ مسجد۔ ربنا تقبل منا إنك أنت السميع العليم.